انجینر صٲب یورٕ چھُکھ لوٗکن منٛز آفات ژھنمٕژ، واریاہو چھُکھ یہِ آفات ژھنمٕژ کہِ انجینر صٲب چھُ فلٲنی پارٹی سۭتۍ، انجینر صٲبن چھُ فلٲنی پارٹی سۭتۍ جویِن کوٚرمُت، یہِ کوٚرمُت، ایٚو کوٚرمُت، ٹیٚو کوٚرمُت. وۄنۍ وَن تہٕ ژٕے، اَسہِ بوزو چانی چوٗنٛٹ، ژٕ چھُکھ کیٛاہ؟ وٕچھ انجینر صٲبا، مےٚ چھنہٕ ژےٚ سۭتۍ مُسافت لڑٲے کَرٕنۍ کینٛہہ. اگر نہٕ ژٕ وَنکھ تیٚلہِ وَنے بہٕ چٲنۍ سچٲیی لوٗکن وٕنۍ مِنٹس منٛز، أکِس سیکنڈس منٛز. اگر نہٕ ژٕ وَنکھ بلاے لگاے، وۄنۍ وَن وَن جلدی ژھٕن ؤنِتھ، وَن وۄنۍ جلدی چھُکھ کیٛاہ ژٕ؟ وۄنۍ وَن پنٕنہِ چوٗنٛٹی، چانی چوٗنٛٹ بوزو أسۍ. کیٛاہ بیٚیہِ وَن، بیٚیہِ وَن کَتھ سۭتۍ چھُے ژےٚ جویِن کوٚرمُت؟ اچھا أمِس محبوٗب مُفتی عمر صٲبَس کیٛاہ چھُکھ وَنان؟ مگر وۄنۍ زَن لوٗکَن پاے لٲجی کہِ ژٕ چھُکھ یِتھ کٔنۍ بی جے پی یُک ایجنٹ یا ہُہ یہِ باقٕے چیٖز یِم ژےٚ کٔرمٕتۍ چھِ، پَتہٕ کیٛاہ گژھِ؟ وۄنۍ لاسٹ اَکھ سوال، محبوٗبا جی تہٕ عمر صٲبَس کیٛاہ چھُکھ ژٕ وَنان؟ لاسٹَس پٮ۪ٹھ وَنہٕ بہٕ، کیٛاہ چھُ اَتھ وَنان؟ لٔگوا بَلاے مےٚ دُنہٕ بھاے عمر بُلا تہِ تہٕ محبوٗب مُفتی تہِ.